رژھٕ کُل سون، اسوُن تہٕ گِنٛدوُن، مٲرۍ وُن، بِملا جی، مزٕدار، سارنٕے ہٕنٛدٮ۪ن دِلن منٛز جاے کرن وول۔ تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ آز چھِ بیٚیہِ بِملا جی اَسہِ سۭتۍ سٲنِس پرٛژھٕ کُلِس منٛز، ییٚمہِ پٮ۪ٹھٕ آز بیٚیہِ زٕ ترٛےٚ پرٛژھٕ والو أسۍ تُہنٛدِ خٲطرٕ ژٔٹِتھ تہٕ تۄہہِ برونٛہہ کَنہِ کرو أسۍ پیش۔ بِملا جی، تۄہہِ چھُو سواگت دی رایٹ نیوٗزَس منٛز۔ نمسکار، نمسکار بھارتی جی۔ بڑٕ خۄش چھِ، بہٕ چھَسو پرٛاران آسان یَتھ پرٛژھٕ کُل کر یِیہِ تہٕ بہٕ ژَٹہٕ کُلہِ منٛز اَکھ پرٛژھٕ ہنا تہٕ تۄہہِ برونٛہہ کَنہِ تھاوو پیش تہٕ بِلکُل۔ سانٮ۪ن وٕچھن والٮ۪ن تہِ گژھِ دِل خۄش تہٕ بیٚیہِ بٔرژَر پنٛنٮ۪ن پرٛژھن منٛز۔ بِلکُل۔ تہٕ وۄنۍ ؤنۍ تو، آز کۄس پرٛژھ چھو گۄڈٕنیتھٕے تۄہہِ وۄنۍ چھےٚ مےٚ شروٗع کٔرمٕژ۔ آز وَنو بہٕ تۄہہِ اَکھ، یہِ چھےٚ بٔڑ جان۔ منٛز اَژُن چھُ کنزس اَژُن۔ اَسہِ چھُنہ عادت، یہِ چھِ بٔڑ جان ہیٚچھناوان واجیٚنۍ پرٛژھ کہِ اَسہِ چھُنہ عادت جنرلی، وۄنۍ زَن آسو تُہۍ تہٕ بہٕ بِہِتھ ییٚتٮ۪تھ، أسۍ آسو کینٛہہ ڈِسکشن کران، بیٛاکھ یی، ناے نہ یِتھ کٔنۍ، سُہ دی پننہِ سجیشن، سُہ کرِ، اَژِ سُہ سانہِ کتھِ منٛز۔ یا پگاہ چھِ شُرٮ۪ن نیترٕ کتھٕ یِوان، زَن چھِ وٕنکیٚنس، أسۍ چھِ سیوے تازٕ تازٕ یہِ خاندرس زَن یی وٕنۍ نیترٕ کتھٕ۔ اکھ کُنہِ جایہِ چھِ آسان گوٚو، بیٛاکھ چھُ وَنان، "ناے نہ ییٚتہِ کٔرِو، ناے نہ ییٚتہِ کٔرِو۔" پگاہ زَن بھگوان کٔرِنۍ پردٕ، یِمن بنے نہٕ پانہٕ ؤنۍ۔ أمِسٕے چھِ بِچٲرِس، ییٚمِسٕے چھُنہ آسان یہِ منٛزٕ ژامُت اَتھ معاملَس، أمِسٕے چھِ رَٹان۔ وٕچھ، أمِس چھِ ہُم تہِ دۄگہٕ وان، یِم تہِ دۄگہٕ وان۔ یہِ چھُنہ سُہ برابر سُہ کنزس منٛز یِتھ کٔنۍ مُہلہِ سۭتۍ دگان چھِ، پامو سۭتۍ چھِ أمِس ہُہ، "ژےٚ کوٚرتھم"، بیٛاکھ چھُس وَنان، "ژےٚ کوٚرتھم۔" اس لیے چھُ اِنسان وَنان کہِ جٲنی ہسا گوٚو سا کہِ کُنہِ معاملَس گژھِ نہٕ منٛزٕے اَژُن۔ بیٚیہِ ہسا وٕچھ سا، کر سا پانَس سۭتۍ۔ اس لیے چھِ یہِ بَنیمٕژ، یہِ آسہِ کٲنٛسہِ گُدریومُت، کٲنٛسہِ آسہِ، چھُنہ، کٲنٛسہِ آسہِ کوٚرمُت کینٛہہ کار۔ مےٚ باسان یِہوٚے خاندرِ واندرِ جنرلی چھِ اَمہِ وقتہٕ وَنان بھارتی جی۔ نہ، یہِ چھُنہ، ییٚلہِ زٕ نفر ییٚلہِ پانہٕ ؤنۍ کَتھ آسان کَران، کُنہِ ساتہٕ چھِ آسان کانٛہہ کَتھ تیٖژاہ ڈیٖپ آسان چھِ، پانہٕ ؤنۍ چھِ یَژھان تِم کَرٕنۍ ڈِسکس، مگر بیٛاکھ چھُ آسان، سُہ چھُ منٛزٕ آسان، مٔنٛزۍ وۄتھان۔ پَتہٕ چھُ گژھان تَتھ منٛز تٔمۍ سُنٛد اَژُن، یُس سُہ منٛز گژھُن چھُ، سُے گوٚو تٔمِس کنزس منٛز گژھُن۔ آ، سُے چھُنہٕ خۄش کران۔ اس لیے چھِ یہِ چھِ بڑٕ نہ جان، یَتھ زَن میٖنِنٛگ فُل پرٛژھ أسۍ وَنان۔ یہِ آسہِ کٲنٛسہِ گُدریومُت تہٕ بَنے پرٛژھ، ہتے أمِس گوٚو نہ منٛزٕ اَژُن تہٕ وۄنۍ چھِ وَدان آسان، کنزس منٛز چھِس وۄنۍ ہُہ تہِ دۄگ دِوان تہٕ یہِ تہِ دۄگ دِوان پامَس۔ اَمی حِساب وَنو وۄنۍ بہٕ تۄہہِ کَتھ۔ آ، بَڑٕ جان۔ وۄنۍ دَپان چھِ، أترِ وانہٕ چھِ مُشُک لاران۔ مُشُک لاران۔ تہٕ کھارٕ وانہٕ چھِ تٮ۪مبرِ لاران، تٮ۪مبرِ لاران۔ اگر أسۍ کُنہِ مُشکہِ دُکانَس منٛز، أترِ دُکانَس منٛز اَژو، تَتہِ کۭژاہ خوشبوٗ چھِ آسان۔ سٮ۪ٹھاہ۔ چھُنہ اِنسان گژھان خۄش، تٔمِس چھُ من تہِ گژھان خۄش، تٔمِس چھُ دِل تہِ کران، بہٕ ہٮ۪مہٕ ہا یہِ، بہٕ ہٮ۪مہٕ ہا ہُہ۔ مگر اگر کھارٕ وانَس پٮ۪ٹھ گٔے، تَتہِ کیٛاہ چھُ تٔمِس آسان؟ اَکھ گٔے تَس، تٔمِس چھُنہ آسان چلان سُہ ویٖل، تَتھ چھِ آسان تٮ۪مبرِ وۄتھان تہٕ تِم چھِ دوٗر دوٗر چھُ اِنسان گژھان کہِ مےٚ لارَن یِم تٮ۪مبرِ۔ اَمی خٲطرٕ چھِ وَنان، یۄس کَتھ جان آسہِ، سۄ گژھِ برونٛہہ کُن پَکناوٕنۍ۔ سۄ گژھِ جان پٲٹھۍ وٮ۪تراوٕنۍ۔ پَکناوٕنی یٲژ چھَنہٕ آسان۔ ییٚمہِ ساتہٕ أسۍ وٮ۪ژھناوان چھِ جان کانٛہہ چیٖز، تَمہِ سۭتۍ چھُ دوٚیمِس تہِ لاران جٲنی، سُہ چھُ ہیٚچھان کینٛہہ۔ یِتھَے کٔنۍ چھِ وَنان، اَتھ گٔژھِو تُہۍ کھارٕ وانَس پٮ۪ٹھ، تَتہِ کیٛاہ لارنو؟ تٮ۪مبرِ۔ تہٕ مطلب، کُنہِ غلط کامہِ منٛز مہ دِیِو کٲنٛسہِ ساتھ۔ تہٕ اگر تۄہہِ دیُتوٕ تَتھ غلط کامہِ منٛز ساتھ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ تۄہی گژھِ تٔمۍ سُے، یُس زَن ساتھ دِنہٕ وول آسہِ غلط کامہِ منٛز، سُے گژھِ خراب۔ بِلکُل۔ تٔمسٕے چھُ پٮ۪وان بوزُن تہِ۔ یِم سا چھَنہٕ پرٛژھٕ ہنٛگہٕ تہٕ منٛگَے بَنیمژٕ۔ بِلکُل نہٕ۔ یہِ چھُنہ، یِم چھِ سٲری قٕصہٕ گٔمٕتۍ واقعہٕ۔ پَتہٕ چھِ بَنیمٕژ، یہِ تہِ آسہِ کٲنٛسہِ گوٚمُت۔ بِلکُل۔ کانٛہہ آسہِ گوٚمُت ہٮ۪نہٕ خٲطرٕ کیٛاہ؟ أتٕر۔ أتٕر، تَتہِ آیہِ خوشبوٗیی خوشبوٗ آیہِ۔ خوشبوٗ چھِ پھیلان۔ کانٛہہ آسہِ گوٚمُت وۄنۍ أمِس نِش، کھارَس نِش۔ درٛایہِ، بَنے کَتھ۔ بَنے کَتھ۔ سُہ آو تٮ۪مبرِ ہٮ۪تھ۔ تِم چھِنہٕ پَتہٕ تٮ۪مبرِ آسان پٔزۍ پٲٹھۍ نارٕ تٮ۪مبرِ، یِم چھِ ٲسہٕ۔ ہاں۔ یُس زَن سُہ کَتھ نیران چھِ۔ کلامَس منٛز یُس آسہِ سُہ أتٕر، کلامَس منٛز یُس نیرِ، بِلکُل۔ تٮ۪مبرِ تہِ ٲسہٕ سۭتۍ۔ یِتھ کٔنۍ ما تٮ۪مبٕرۍ کوٚت اَنہِ سُہ؟ سُہ چھُ تٔتی مۄکلان۔ سۄ چھِ تٔتی مۄکلان۔ کَتھ، ورتاو، بِلکُل۔ سلوٗک۔ یہِ چھِ سانہِ کٔشیٖرِ ہٕنٛز یُس زَن یہِ پرٛٲنۍ پرمپرا چھےٚ نا، یہِ چھِ وٕنیُک تام سٲرٕے، یہِ چھِ برٛونٛہہ کُن پَکناوٕنۍ۔ یہِ چھِ پَکناوٕنۍ برونٛٹھ۔ کَتہِ چھِ سانٮ۪ن شُرٮ۪ن یِم چیٖز پَتہ؟ بِلکُل۔ لَگٮ۪کھ وۄنۍ پَتہ وارٕ وارٕ۔ وۄنۍ تۄہہِ چھو پَتہ، اَکھ چیٖز چھُ سٮ۪ٹھاہ ضروٗری یُس زَن سَپدیو یِمو پرٛژھو سۭتۍ۔ واریاہو لیچھِ کہِ تُہۍ یہِ پرٛژھ تہِ ؤنِو، ہُہ پرٛژھ تہِ ؤنِو، ہُہ پرٛژھ تہِ ؤنِو۔ وَنو أسۍ سارنٕے ہٕنٛز۔ تۄہہِ یُس زَن پرٛژھ اَسہِ سوزمٕژ چھَو، تِم تہِ وَنو أسۍ ضروٗری۔ تہٕ گۄڈٕنٮ۪تھ مۄکلاوو أسۍ پَنُن۔ یوٗتاہ اَسہِ نِش سٹاک چھُ۔ مےٚ تہِ چھُ واریاہ مطلب نا فون کران، رشتہٕ دار تہِ یِم یا بیٚنہِ بٲے یا کلیٖگس پنٕنۍ، تۄہہِ چھِ پتہ بہٕ ٲسٕس بینکس منٛز جاب کران، تِم ونان، "ہے بِملا جی، تۄہہِ چھُو یہِ بڑٕ جان بھارتی جی، گۄڈٕ چھَو سجان یِکوَٹہٕ دۄشوَے، زٕ باسان بیٚنہِ ہِش۔" ونان، "تُہۍ مٲنۍتو أسۍ چھِ بیٚنہِ۔" أسۍ چھے دپان، "نہ، وۄنۍ أنۍزیو یہِ پرٛژھ۔ وۄنۍ مہرا ؤنۍزیو، أسۍ چھِ وۄنۍ بینکس نہٕ یِوان وارِ وارِ، وارِ وارِ، اَسہِ تہِ یوٗتاہ سٹاک نیرِ۔" وۄنۍ ؤنِو تُہۍ بیٛاکھ۔ یزتٕچ ہار تہٕ بے عزتی ہٕنٛز خار چھِ برابر آسان۔ برابر، پٔزۍ پٲٹھۍ۔ چھُنہ؟ وٕچھِو تُہۍ کوٗتاہ اَتھ چھُ رِدِم تہِ۔ یزتٕچ ہار تہٕ بے عزتی ہٕنٛز خار۔ یۄس سُہ چھُ برابر آسان۔ سُہ کیٛاہ گوٚو؟ وٕنۍ زَن آسہِ یُس ایٖماندٲری سۭتۍ یزتہٕ سان، چاہے سُہ سفید پوش آسہِ، مگر سوسایٹی منٛز آسن یزت کمومُت، پننِس پریوارس، کُٹُمبس منٛز آسن یزت کوٚرمُت، نٮ۪بر نیرِ سٲری وٕچھنس یزتٕچہِ نظرِ۔ سُہ ٲسۍتن سفید پوشی، سُہ چھُنہٕ میٹر، دھن دولت چھنہٕ میٹر کران، یزت چھُ میٹر کران۔ بِلکُل۔ دپان اگر سُہ امہِ سۭتۍ أمِس آسہِ گرِ زن چاوناوِ یہِ تریشہِ گوٚل، أمۍ سُنٛد گرٕ گژھن، یہِ کرِ یزت، دِلہٕ سۭتۍ کرِ یزت، کیازِ کہِ أمۍ چھُ پانہٕ تہِ سُہ کمومُت، یہِ زن دی پتہٕ تریشہِ گِلاسہٕ۔ سُے ہسا چھُ بے عزتی ہٕنٛدِ کِنۍ خارمٕے آسہِ کٲنٛسہِ دھن دولت، سُہ آسہِ پننِسٕے فُتہٕ فُتس سۭتۍ، تس نِش گژھو، تٔمۍ آسہِ حرام ہٲرۍ سُہ کمومُت، تٔمۍ آسہِ غلط طریٖقو پونٛسہٕ کمومُت، تٔمِس نِش چھُنہٕ تتھ پونٛسس کانٛہہ قدرے۔ تہٕ دپان، تہٕ سوسایٹی منٛز تہِ چھُنہٕ تٔمِس کانٛہہ ناو آسان، کیازِ کہِ سارنٕے چھِ پتہٕے آسان کہِ أمِس کتہِ آو یہِ لچھِ ووٚد تہٕ کرور ووٚد یِتھ کٔنۍ کہِ تٔمِس چھُنہٕ آسان یزت تہِ نٮ۪برٕ تہِ۔ اس لیے چھِ وَنان کہِ ہُمۍ سُنٛد یُس زَن سُہ یزتہٕ سۭتۍ أمۍ کَمٕے چاہے کمومُت چھُ، تٔمۍ سُنٛد سۄ ہار، ہار چھِنہٕ أسۍ یِمَن گِنٛدان، لۄکچہِ لۄکچہِ ہارٕ، لۄکچہِ لۄکچہِ ہارٕ۔ سۄے زَن پِلنٲوٕس، سۄ چھِ، تَتھ تہِ چھُ خبر کیٛاہ آسان۔ تہٕ پَتہٕ زَن دی ہُہ بے عزتی ہٕنٛز خار، تٔمِس آسہِ لَچھِ بوٚد کمومُت۔ تٔمۍ آسہِ خبر کوٗتاہ برابر، یہِ ہسا چھُ برابر۔ اس لیے چھِ یزتٕچ ہارٕے تھاوٕنۍ نظرِ تَل۔ بِلکُل، بِلکُل۔ سۄے گژھِ پوشی اَندٕ وَندٕ۔ بِلکُل۔ یِہوٚے چھِ، یہِ چھِ تِژھ بڑناونہٕ، خۄش چھِ کران یِم پرٛژٕ۔ بِملا جی، أتھۍ پٮ۪ٹھ پیٚیہِ مےٚ بیٛاکھ پرٛژھ یاد۔ ہلٮ۪ن بانن بُکٕرۍ ٹھانہٕ۔ بُکٕرۍ ٹھانہٕ۔ ہِوٮ۪ن ہِوی سمکھان۔ تَمیُک مطلب گوٚو کہِ اگر زَن تُہۍ جان چھِو، پانہٕ جان چھِو، یُس زَن بیٛاکھ تۄہہِ نِش یی، سُہ تہِ ہیٚچھِ کینٛہہ جٲنی۔ جٲنی۔ کیٛازِکہِ اَکھ جٲنی چھِ تِژھ چیٖز یُس زَن أکِس أکِس، مطلب کَتھِ کَتھِ منٛزٕے چھِ پھٔہلان۔ پھٔہلان تہٕ بیٚیہِ پانَس کُن اَٹریکٹ کران۔ بِلکُل اَٹریکٹ کران۔ تہٕ یہِ چھُنہٕ کہِ أسۍ چھِ ۂلِس بانَس ۂلُے ٹھانہٕ تھاوُن، نہ آسہِ اَسہِ گرِ ہوٚل بانہٕ، کٲنٛسہِ آسہِ ہے ہوٚل بانہٕ، تہٕ تَمہِ پَتہٕ کَرِ ہے سُہ تَتھ سیوٚد ٹھانہٕ، کَتہِ بیٚہٮ۪س؟ کَتہِ بیٚہٮ۪س؟ سُہ ما بیٚہہِ؟ تَتھ چھُ اوٗکُر ٹھانہٕ لَگاوُن، سُہ تہِ چھُ ہوٚلُے گژھُن، سُہ تہِ ہوٚلُے گژھِ آسُن، تیٚلی بیٚہہِ۔ تہٕ یُس زَن یہِ پَزر تہٕ سیٚزر تہٕ بیٚیہِ ایٖماندٲری چھِ آسان، یہِ چھِ سپریڈ گژھان، یہِ چھِ پھٔہلان، یہِ چھِ پانَس کُن اِنسانَس کھِنچان۔ کھِنچان۔ یُس بیٛاکھ نفر آسہِ، تٔمِس چھُ تٔمۍ سٕنٛدِ خٲطرٕ پرٛیم بَڑان۔ تٔمِس چھُ پرٛیم بَڑان، ضروٗر یی سُہ، کَرِ ضروٗر تُہٕنٛز کَتھ، یا ییٚمِس نِش تہِ گوٚو، ضروٗر کَرِ دوٚیمہِ جایہِ تہِ سُہ جان کَتھ۔ ضروٗری، ہِوٮ۪ن ہیوٗ چھُ سُہ سنٛگت صحبت أسۍ وَنان۔ بِلکُل۔ سُہ چھِ بیٛاکھ پرٛژھ۔ سۄ تہِ چھِ بیٛاکھ پرٛژھٕے۔ کیٛازِکہِ ہمیشہِ چھِ یِژھ کم، أسۍ کیٛاہ چھِ وَنان شُرٮ۪ن، جان سۭتۍ سُہ گژھِ وۄتھُن، سنٛگت گژھِ جان سنٛگت سۄ گژھِ جان سۭتۍ۔ ہِوٮ۪ن ہِوۍ، وُنہِ آسہِ کانٛہہ چور پھیور، تٔمِس چھِ دوستی تہِ چٲرِس پھیرِس سۭتی گژھان۔ فرق چھِنہ پٮ۪وان اَمہِ سۭتۍ، اَمہِ سۭتۍ چھِ یہِ فرق پٮ۪وان، یُس چٲرِس پھیرِس سۭتۍ روزِ، تھاوِ دوستی، سُہ چھُ پانہٕ تہِ بَنان چور پھیور۔ گژھان، بِلکُل چھُ۔ تٔمِس چھِ تِمَے تِم صحبت لاران، سُہ چھُ تِمَے چیٖز پَتہٕ ورتاوان برونٛہہ کُن۔ تِم ورتاونہٕ سۭتۍ چھُ تٔمِس گژھان بِچٲرِس سُے وُکُر ٹھانہٕ۔ ہِوٮ۪ن ہِوۍ سَمکھان۔ تٔمِس چھُ گژھان ہِوٮ۪ن ہِوۍ وُکُر ٹھانہٕ ییٚلہِ گوٚو، ناو تہِ گوٚو بدنام۔ چھُ یِوان پَتہٕ ماننہٕ کہِ ہے، اَہن سا، یہِ چھُ نہٕ سیوٚد نفر کینٛہہ تہِ، أمِس برونٛہہ کَنہِ کٔرۍزیو نہٕ کانٛہہ کَتھ تہِ، یہِ پھٔہلِوٕ سٲرٕے غلط چیٖز۔ اس لیے ہلٮ۪ن بانن وُکٕرۍ ٹھانہٕ، ہِوٮ۪ن ہِوی سَمکھان۔ یُس یہِ سَمکھُن تہٕ بیٚیہِ یِم پرٛژھٕ اَسہِ بولٕنۍ چھِ، تۄہہِ تام واتناوٕنۍ چھِ، یِم تھاوو أسۍ جٲری۔ تُہۍ روٗزِو وٕچھان the right news, کٔرِو شِیر، سبسکرایب۔ تۄہہِ وَنو بہٕ اَکھ کَتھ ضروٗری کہِ یِم زَن لۄکٕٹۍ لۄکچہِ أسۍ یِم پرٛژھٕ وَنان چھِ تۄہہِ، یِمَن پَتہٕ تہِ چھِ آسان محنت۔ یِمَن ییٚلہِ تُہۍ کمنٹ لیکھِو، اَسہِ تہِ بَڑِ حوصلہٕ، أسۍ تہِ پَکو بیٚیہِ برونٛہہ برونٛہہ أسۍ تہِ پَکو برونٛہہ، أسۍ چھِ آسان پرٛاران کمنٹ۔ بِلکُل۔ وٕچھان روٗزِو the right news, بیٚیہِ کَرو تۄہہِ سۭتۍ مُلاقات نٔوِس پرٛژھٕ کُلِس منٛز۔ نمسکار۔ نمسکار۔